اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم بچو اس چھ پران جنرل سائنس مز لائٹ ٹاپک ات مز چھ اس آز پران کیلڈوسکوپ کیلڈوسکوپ کتھ کن چھ بناون تہ ات خطر کیا چھ اس ضرورت ات خطر ہسا چھ اس گۄڈنیتھی ترے ریکٹینگولر مرر اونن ات کن اس شکلی منزن چھ ہاویت ترے مرر چھ یم اونن یم چھ اس یت ترے لگت اخ یپر تہ اخ یپر یم ترے مرر ہسا چھ 15 سینٹی میٹر زیچ تہ 4 سینٹی میٹر کھل یم ہسا چھ جوائن کرنی تو بالکل تتھے کن اخ پرزم چھ اس باسن گژھہ یہ اس پرزم اخ یہ گھس ات اس فکس ڈیم ان سرکولر کارڈ بورڈ فکس ڈیم یہ ہسا چھ پتہ کرن اس ترنوے کرنی کارڈ بورڈس پرزم ہیو بنو یہ کرن اس پتہ فکس کارڈ بورڈس ٹوبس ست اور ٹوب آف تھک چارٹ پیپر یا تھک چارٹ پیپر کارڈ بورڈ ٹوب بنا سو پائپ ہچ بنا یا چھس بنا یہ کارڈ بورڈک میک شور دیٹ دا ٹوب از سلائٹلی لانگر دین دا مرر سٹرپس گو ٹوب گھسہ یہ مرر سٹرپو کھت تھوڑا زیوٹھے بن امیک اخ اند کرو اس ات ٹوبس ست کلوز ون اینڈ آف دا ٹوب بائی اے کارڈ بورڈ ڈسک اک سائڈ کور کارڈ بورڈ ڈسک ست یہ بند ہیونگ اے ہول ان دا سینٹر ات مز گھس منز باغ آسن زود لکٹ زود تھرو وچ وی کین سی یم مز اس ہیکو وچھت یم مز اس ہیکو وچھت پیسٹ اے پیس آف ٹرانسپیرنٹ پلاسٹک شیٹ انڈر دا کارڈ بورڈ ڈسک کارڈ بورڈ ڈسک تل کرو اس بن کنیت پلاسٹک پی شیٹ اخ پولیتھین اخ ولوس ایٹ دا اندر ادر اینڈ ٹچنگ دا مرر ایٹ دا ادر اینڈ ٹچنگ دا مررز فکس اے سرکولر پلین گلاس پلیٹ ایٹ دا ادر اینڈ بیٚیہِ کہِ اندٕ کرو أسۍ مِررن سۭتۍ سۭتۍ یہِ فِکٕس اکھ سٔرکیوٗلر گِلاس پلیٹ گول گِلاس پلیٹ پلیس آن دِس گِلاس پلیٹ سیورل سُمال پیٖسِز آف کَلٲڈ گِلاس برٛوکن پیٖسِز آف کَلٲڈ بینٛگلٕز لۄکچہِ لۄکچہِ بٔنٛگرِ یِم پھُچمَژ چھِ آسان رنٛگ تار تِمن ہٕنٛدۍ پیٖس ہسا ترٛاوو أسۍ اتھ پٮ۪ٹھ کلوز دِس اینڈ آف دَ ٹیوٗب بَے اےٚ گرٛاوُنٛڈ گِلاس پَلیٹ یہِ کَرو أسۍ گرٛاوُنٛڈ گِلاس پَلیٹ یُس اَسہِ تَلہٕ اَتھ گِلاس پَلیٹ چھُ یہِ تھوٚمُت یہِ کَرون أسۍ اَتھ بنٛد ایلو این ایف سپیس فار دا کَلٲڈ پیٖسِز ٹُو موٗ ایراوُنٛڈ کہِ مطلب اَتھ منٛز گژھِ یِمن بٔنٛگرٮ۪ن اَصٕل جاے اورٕ یورٕ موٗ کرنہٕ خٲطرٕ آسٕنۍ اَوَر کیلڈوسکوپ اِز ریڈی کیلڈوسکوپ ہسا چھِ ریڈی وین وی پیٖپ تھرٛوٗ دَ ہول ییٚلہِ أسۍ وٕچھو اَمہِ ہولہٕ مٔنٛزۍ تہٕ وی وِل بی ایبٕل ٹُو سی اےٚ ویرایٹی آف پیٹٲرنٕز اِن دَ ٹیوٗب أسۍ ہسا وٕچھو واریاہ پیٹٲرٕن اَتھ ٹیوٗبَس منٛز باقٕے وَسلام